السلام علیکم۔ خٲر مقدم چھُو تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز بَناوو أسۍ اوم دۄد یَکھٕنۍ۔ اَمہِ خٲطرٕ چھُ اَسہِ 2 کِلوٗ نوٚہ نیُمُت، بیٚیہِ چھِ نِمٕتۍ اوم دۄد 1 کِلوٗ۔ أسۍ زالو گیس، اَتھ پٮ۪ٹھ نِمو اَکھ کَڑٲے، اَتھ منٛز ترٛاوو أسۍ یہِ نوٚہ۔ یہِ نوٚہ اوس اَسہِ گۄڈَے تھوٚومُت صاف چھٔلِتھ چھُکِتھ۔ اَتھ چھِ گرٛٮ۪کھ اَنٕنۍ۔ اَتھ آیہِ گرٛٮ۪کھ، وۄنۍ چھَلوُن یہِ، وۄنۍ شیروُن اَصٕل پٲٹھۍ۔ اَتھ کَرو أسۍ کَپٹَن پنٛنہِ حِسابہٕ۔ اَتھ چھُ واریاہ اَصٕل ٹیسٹ یِوان اوم دۄدَس سۭتۍ۔ یَپٲرۍ کِنۍ چھُ اَسہِ اَکھ پریشر کُکر نیُمُت۔ اَتھ منٛز ترٛاوو أسۍ کینٛہہ رۄہن پھٔلۍ نِکرٲیِتھ۔ اَتھ منٛز کَرو أسۍ بیٚیہِ ایڈ 2 چمچہٕ بٲدیان۔ وۄنۍ ترٛاوو یہِ نوٚہ أسۍ أتھۍ منٛز۔ یہِ چھُ واریاہ اَصٕل پٲٹھۍ صاف کَرُن، چھَلُن آسان۔ وۄنۍ ترٛاووس نوٗن، یہِ ترٛاووس پنٛنہِ ٹیسٹ حِساب۔ وۄنۍ کَرو أسۍ آب اَتھ منٛز ایڈ۔ وۄنۍ زالو بیٚیہِ گیس یَپٲرۍ۔ اَتھ دِمو أسۍ یَتھ پریشر کُکرَس منٛز زٕ سٹیٖمہٕ۔ سٹیٖم لَگنہٕ پَتہٕ کَرو أسۍ کینٛہہ کھڑے مصالے اَتھ منٛز ایڈ۔ یَپٲرۍ کِنۍ نِمو أسۍ بیٛاکھ اَکھ کَڑٲے۔ اَتھ منٛز ترٛاوو أسۍ تیٖل۔ یہِ تیٖل کاروُن، وۄنۍ ترٛاووس گنٛڈٕ اوٚڑ نِکرٲیِتھ۔ یہِ کَروُن فرٛاے۔ گنٛڈٕ تَلان تَلٲنی ترٛاوو أسۍ اَتھ منٛز تھوڑا أدرَک پیٖسِتھ۔ گنٛڈٕ گٔے فرٛاے۔ وۄنۍ ترٛاوو اَتھ منٛز اوم دۄد 1 کِلوٗ۔ وۄنۍ کَرو تھوڑا مِکس یِمَن گنٛڈَن سۭتۍ۔ اَتھ گژھِ اَصٕل ٹیکسچر روزُن، یِتھ پٲٹھۍ تُہۍ وٕچھِتھ چھِو ہٮ۪کان۔ یَپٲرۍ کِنۍ ترٛاوو یہِ نوٚہ أسۍ اَتھ منٛز۔ گیسُک فلیم چھُ میٖڈیَم تھاوُن۔ وۄنۍ ترٛاوو اَتھ منٛز یہِ نوٚہ۔ بیٚیہِ چھُ اَتھ کَرُن یہِ سٹاک تہِ ایڈ۔ یہِ سٹاک ترٛاوو أسۍ سورُے اَتھ منٛز۔ وۄنۍ کَرو مِکس تھوڑا۔ وۄنۍ تھاووس ٹھانٛڈ کینٛژھس ٹایمَس، ییٖتِس ٹایمَس اَتھ گرٛٮ۪کھ یِیہِ۔ گرٛٮ۪کھ یِتھ ترٛاوو أسۍ اَتھ منٛز ہوٚکھ پُدنہٕ۔ بیٚیہِ ترٛاووس تھوڑا دانہِ وَل تہِ۔ تہٕ أتھۍ سۭتۍ گٔیہِ سٲنۍ مَزیدار اوم دۄد یَکھٕنۍ تیار۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے، اَسہِ دیٖزیو کمنٹ باکسَن منٛز پَنٕنۍ راے تہٕ سٲنۍ چینل کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو لایک، کمنٹ تہٕ شیئر۔ السلام علیکم۔